بسم اللہ الرحمن الرحیم۔ شروع اللہ ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ، ییٚمِس ہیوٗ نہٕ کانٛہہ مہربان، کانٛہہ رحم کرن وول چھُ۔ اکھ دوست چھُ مےٚ کمنٹس منٛز لیکھان، دپان، عیٖدِ قربان ہسا چھُ یِنہٕ وول، یعنی عیٖدِ ضحیٰ، تہٕ اتھ پٮ۪ٹھ حض کٔرِتھ تصوف چہِ نظرِ منٛز کانٛہہ کتھ۔ اے دوست، مےٚ چھُنہٕ چون ناو یاد پٮ۪وان کینٛہہ، تِکیٛازِ تُہۍ چھِو اِنگلِش پٲٹھۍ کمنٹ لیکھان، یہِ حض یہِ، تَتہِ چھُ اِنگلِش پٲٹھۍ کھسان، بہٕ چھُس نہٕ پٔرِتھ ہٮ۪کان کینٛہہ، یہِ کُس چھُ مےٚ کمنٹ کران، تہٕ تَتھ دیٖزیو معٲفی۔ تہٕ ژےٚ چھُسے بہٕ سلام کران وَژھِ وٲنجہِ۔ تہٕ بیٚیہِ اوس مےٚ فون تہِ کوٚرمُت أکۍ دوستن، تہٕ تِمو تہِ ٲس یِہوٚے فرمٲیش کٔرمٕژ کہِ اَتھ پٮ۪ٹھ حض ووٚنُتھ کینٛہہ۔ تہٕ وۄنۍ یوٗتاہ مےٚ پانَس آسہِ پَنُن واتنیار وَنہٕ بہٕ۔ اے دوستہٕ، گۄڈَے چھُس بہٕ تۄہہِ دوستَن یہِ گُزٲرِش کران کہِ یہِ مےٚ پانَس سَمٕجھ آو، یہِ چھُنہٕ حتمی کینٛہہ، بہٕ چھُس راے وَنان۔ تِکیٛازِ تُہۍ کیٛازِ چھِو نہٕ عقلہِ ہُنٛد استعمال کران؟ یہِ مےٚ عقل استعمال کٔرِتھ آسہِ فِکرِ طور تہٕ بہٕ وَنہٕ تی۔ عیٖدِ قۄربٲنی چھِ اَتہِ حضرت خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ وقتہٕ پٮ۪ٹھ۔ تہٕ تِمو تہِ کرے واریاہ قۄربان توٚتامَتھ، ژھاوٕلۍ، تیٖرۍ، مۄچھِ، اوٗنٹ، کیٛاہ اوس تِمن دۄہن ہُنٛد شریعت، تہٕ مگر قۄربٲنی ؤژھ نہٕ نکھٕ کینٛہہ، یوٚتام تٔمِس اللہ ذوالجلالن ووٚن، دوٚپنَس، "اے خلیل الرحمان، ٹوٹھ چیٖز کر حض قۄربان۔" تہٕ پتہٕ ییٚلہِ دھیان دِوان دِوان گوٚو حضرت خلیل تہٕ ووت اوٚتَتھ، تہٕ یہِ تصوف چھُ وَنان، یہِ مےٚ پانَس اَتہِ فِکرِ چھُ تران۔ تہٕ مےٚ ہیٚکہِ غلط گٔژھِتھ، تہِ وَنہٕ بہٕ بیٚیہِ اَکہِ لَٹہِ۔ خلیل الرحمانن اوس وعدٕ کوٚرمُت خۄدایَس پَنُن نفس قۄربان کَرنُک بِذٲتی۔ کیٛازِ یوٚتام نہٕ نفس قۄربان گژھِ، توٚتام چھُ یہِ سورُے ادوٗرٕے۔ تہٕ پَتہٕ چھِ اَتھ ؤنِتھ اَکھ طریٖقہٕ اَکھ قرآنِ عظیٖمَس منٛز سَمجھٲیِتھ۔ وۄنۍ قرآنِ عظیٖم تہِ کیٛازِ آو ؤلِتھ وَننہٕ، اَتھ کیٛاہ وجوٗہات چھِ، تہٕ یہِ تہِ چھُ اَکھ راز اَکھ۔ اگر اَتھ رازَس پردٕ تُلو تہٕ سۄ چھِ بیٛاکھ کَتھا، تِکیٛازِ تہِ چھُنہٕ اِجازت دِوان علم کینٛہہ تہِ وَننُک کہِ وجوٗہات کیٛاہ چھِ، قرآن کیٛازِ چھُ پھِرٕ تھُر ؤنِتھ، یہِ کیٛازِ چھُنہٕ ڈایریکٹ دٔلیٖل وَنان سیوٚدُے۔ یُس زَن تصوف معنی چھُ کَڑان، ییٚمہِ ساتہٕ حضرت خلیلَن حضرت اسماعیل سۭتۍ تُل تہٕ روٚٹُن یہِ حض یہِ گنٛڈنَس رَز۔ یعنی رَز چھُ معنی تصوفَس منٛز فِکِر، یعنی پنٛنِس نفسَس گنٛڈُن فِکرِ ہٕنٛز رَز۔ تہٕ پَتہٕ ہسا روٚٹُن لَتَن تَل، یعنی لَتھ چھِ تصوفَس مُجرا چشم، چشمہٕ زٕ، یعنی روٚٹُن ہسا پنٛنٮ۪ن چشمَن تَل، ہِلنہٕ دیُتنَس نہٕ کینٛہہ، یِتھ کٔنۍ اَسہِ چھُ نفس ژَلان، یعنی ییٚلہِ أسۍ نٮ۪ماز چھِ لاگان، سون نفس چھُ ژَلان اورٕ یورٕ، گوٚو واران نٮ۪بر۔ یا مراقبہس منٛز بِہِتھ تہِ چھُ اَسہِ کُنہِ ساتہٕ نفس ژَلان، أمۍ روٚٹ یہِ چشمَن تَلٕے، لَتھ معنی چھُ سُے تصوفَس منٛز، یعنی یُتھ تھوٚوُن کٔسِتھ، أمِس دیُت نہٕ أمۍ اورٕ یورٕ ہِلنہٕ نہٕ کینٛہہ۔ أتھی کوٚرُن یہِ سورُے دھیان، تمام خیالاتن پٮ۪ٹھ کوٚرُن کنٹرول حٲصِل۔ أتی روٚٹُن نفس، یہِ اوسُس ژَلان، دیُتنَس نہٕ ژَلنہٕ کینٛہہ۔ تہٕ پَتہٕ چھُ مُراد یہِ حض یہِ چھُرۍ، یۄس زَن چھُرۍ لگٲونَس، یعنی عقل، عقلِ معنوی سۭتۍ ہیوٚتنَس ذبح کَرُن۔ تہٕ بہرحال اَتہِ پٮ۪ٹھ چھُ یہِ ذبح کَتھ گژھِ یہِ؟ نفس ما چھُ کانٛہہ چیٖز یَتھ زَن ذبح گژھِ یہِ؟ تَوَے چھُ ہۄتہِ ؤنِتھ حضرت اسماعیل نسا گوٚو نہٕ چھُرِ سۭتۍ شہیٖد کینٛہہ، گژھِ یہِ کِتھ کٲٹھۍ؟ اگر نیٚبٕرۍ یہِ معنی نِمو تہٕ یہِ کِتھ کٔنۍ چھِ رَٹان عقل کہِ نیٚبٕرۍ لاگو أسۍ کٲنٛسہِ نفرَس ۂٹِس تَل شرٛاکھ، تٔمِس کیٛاہ لَگہِ نہٕ بیٚیہِ تہِ تیز دارِ واجیٚنۍ شرٛاکھ؟ مگر اَتھ چھُ آرجِنل معنی تصوفٕے وَنان۔ تِکیٛازِ نفس چھُنہٕ کانٛہہ ذات کانٛہہ، نفس چھُنہٕ کانٛہہ وجوٗد کینٛہہ یُس زَن قۄربان گژھِ ہے، بلکہِ نفس بدلیو۔ ییٚلہِ نہٕ أمِس شرٛاکھٕے لٔج تہٕ پَتہٕ آو یہِ بداد۔ یِتھَے کٔنۍ چھِ سَمجھٲیِتھ۔ تہٕ أمۍ ہسا تُج یہِ شرٛاکھ تہٕ لگٲوٕن کَنہِ۔ کَنہِ ہسا گٔے زٕ ٹُکرٕ، یعنی دۄن حِصَن منٛز ہسا گٔے کٔنۍ۔ آو یَپٲرۍ تہِ تہٕ یَپٲرۍ تہِ۔ سَمجھ چھا یِوان؟ تَوَے چھِس وَنان سوزِ دِل۔ سوزِ دِل آو پَتہٕ اَتہِ وجوٗدَس۔ تی چھُ ؤنِتھ کَنہِ ہسا ترٛٲوٕن، یعنی کَنہِ کٔرٕن، دِلَس پٮ۪ٹھ کٔرٕن عقل استعمال۔ چھُرِ معنی چھُ عقلِ معنوی۔ یہِ مےٚ پانَس اَتہِ سَمجھ چھُ یِوان۔ کٔرٕن دِلَس پٮ۪ٹھ استعمال، دِل ییٚلہِ یَلہٕ گوٚو تہٕ یہِ گوٚو دۄشوٕنی سایڈَن۔ یعنی ؤنِتھ چھُ کَنہِ ہسا گٔے زٕ حِصہٕ۔ یہِ چھُ مےٚ پانہٕ سمجھ یِوان، مگر اَتھ ہیٚکہِ اَمہِ ہیوٚر تہِ معنی ٲسِتھ، تِکیٛازِ یہِ چھُ قرآنِ عظیٖمٕچ آیت۔ یہِ چھُنہٕ حتمی کینٛہہ، مگر بہٕ چھُس سمجھان یہِ یِتھَے کٲٹھۍ، یی چھُ ؤنِتھ۔ تہٕ پَتہٕ آو وَننہٕ دَم ہسا گوٚو قۄربان تہٕ یہِ ہسا آو لَتَن تَل نٮ۪بر کَڑنہٕ تہٕ آو دَم اَننہٕ۔ یعنی یہِ کیٛازِ آو لَتَن تَل نٮ۪بر کَڑنہٕ؟ اکھ اِشارٕ دِمے، اے دوستہٕ، سمجھ۔ تِکیٛازِ یِم چھِ سمجھنچہِ کتھ۔ گاڑِ پٮ۪ٹھ چھُ ڈرائیور آسان، یہِ چھُ رِوٲرٕس تہِ یِہوٚے پکان، فاروٲڈ تہِ چھُ یِہوٚے پکان۔ ییٚمہِ ساتہٕ رِوٲرٕس گِیَر چھُ گاڑِ لگان، یہِ چھِ نٔو ٹیکنالوجی، تَمہِ ساتہٕ چھُنہٕ ڈرائیور بدلاونہٕ یِوان کینٛہہ۔ اَتہِ پٮ۪ٹھ کر پانے عقلہِ ہُنٛد قیاس۔ مےٚ چھُنہٕ وننُک ییٚتٮ۪تھ کٔتۍ پٮ۪ٹھ تیوٗت اوپُن ہٮ۪کہٕ نہٕ بہٕ یہِ قٕصہٕ کٔرِتھ، یہِ کیٛاہ دٔلیٖل چھِ، مگر ژٕ کر قیاس وۄنۍ پانے۔ یہِ چھُ فاروٲڈ تہِ یِہوٚے ڈرائیور پکان، رِوٲرٕس تہِ یِہوٚے ڈرائیور پکان۔ پتہٕ کیٛاہ گژھِ یِمن؟ اَتہِ گردن کتھ وتھِ یہِ؟ بس اتہِ پٮ۪ٹھ کٔرِو تُہۍ وۄنۍ عقلہِ ہُنٛد استعمال۔ تہٕ یہِ اوس مےٚ أمۍ دوستن فون کوٚرمُت تہٕ دوٚپُن، اتھ حظ ووٚنُتھ ژےٚ، یہِ کیٛاہ دٔلیٖل چھِ؟ تہٕ کُلس پٮ۪ٹھ چھُ وۄنۍ اسہِ پانس سونٛچُن کہِ اسہِ کیٛاہ چھُ قۄربان کرُن اللہ ذوالجلالس خۄش کرنہٕ خٲطرٕ۔ تکبر، ریا، غروٗر، حسد، زیادٕ آسنُک تمنا، یِمنٕے چیٖزن ہٕنٛز قۄربٲنی چھِ اسہِ اللہ ذوالجلالس دِنۍ۔ جانور تہِ چھِ ٹھیٖک، تِکیٛازِ اللہ ذوالجلالن چھُ اَسہِ حُکُم کوٚرمُت۔ بہٕ وَنہٕ تۄہہِ یَتھ منٛز پَتہٕ، ییٚتھۍ ویٖڈیوَس منٛز وَنہٕ بہٕ تۄہہِ اَکھ میٖرٕ سٕنٛز لیٚچھمٕژ اَکھ لۄکٕٹ حکایت، تَتھ پٮ۪ٹھ سوٗنٛچزیو پَتہٕ تُہۍ۔ تہٕ مگر فی الحال چھُس بہٕ تۄہہِ دوستَن وَنان کہِ تکبرٕچ تہٕ غروٗرٕچ قۄربٲنی چھِ اَسہِ دِنۍ، یعنی گُمنڈی ہٕنٛز نیست چھُ اَسہِ گژھُن۔ پَنٕنۍ گُمنڈی چھِ اَسہِ قۄربان کَرٕنۍ اللہ ذوالجلالَس خۄش کرنہٕ خٲطرٕ، پَنُن تکبر، تیٚلہِ بَنن سٲنۍ گَرٕ خۄشحال۔ یعنی اَسہِ چھُ گُمنڈٕے رَٹان، ییٚمہِ ساتہٕ أسۍ گَرَس منٛز اتفاق چھُ گژھان۔ کٲشِر پٲٹھۍ ییٚمہِ ساتہٕ أسۍ خاندارنہِ سۭتۍ کینٛہہ گوٚو، پَتہٕ چھُ خاندارنہِ معلوٗم گژھان، أسۍ چھِ وَنان، ہے، ہے، بہٕ کَتہِ مانَس وۄنۍ؟ اگر 10 ؤرِیَن تَتی روزِ مالی، بہٕ گژھَس نہٕ تور زارٕ پارَس کینٛہہ۔ یعنی یہِ چھُ غروٗر اَسہِ رَٹان، اے دوستہٕ، یہِ سَمٕجھ ژٕ، یِہوٚے چھُ قۄربان اَصلی کَرُن۔ خاندارنہِ چھِ تَتہِ وَنان، یوٚتام نہٕ ہَتھ چرخ میون مالِن کَرِ، توٚتام چھَسا بہٕ گژھن واجِنۍ؟ أمِس چھُ تَتہِ رَٹان غروٗر۔ یِتھَے کٔنۍ کَر تہٕ ژٕ یہِ غروٗر استعمال، مٲلِس ماجہِ نِش تہِ چھُ اَسہِ یی گژھان، بٲیِس نِش تہِ چھُ اَسہِ یی گژھان، ہمسایَس سۭتۍ تہِ چھُ اَسہِ یی گژھان، یارَس سۭتۍ تہِ چھُ اَسہِ یی گژھان، دۄن گامَن تہِ چھُ یی گژھان، دۄن مُلکَن تہِ چھُ یی گژھان۔ یہِ چھُ ریا، تکبر، غروٗر، اَمہِ وَرٲے چھُنہٕ یہِ کِہیٖنۍ۔ باقٕے چھَنہٕ پٔتۍ کِنۍ یَتھ کٕہٕنۍ بُنیاد۔ یعنی عیٖن ماننہٕ خٲطرٕ چھِنہٕ أسۍ تیار کینٛہہ۔ کُلِس پٮ۪ٹھ چھِ أسۍ أتھۍ دوستہٕ تی سمجھاوان، یَتھ زَن سٲنۍ رہبر و رہنما مصطفیٰ صلی اللہ علیہ وسلم فرمو، دوٚپُن، عیٖن مان، جھگڑٕ کر ختم۔ اگر باسان چھُ عیٖن ماننہٕ سۭتۍ گوٚوُم عزت کم، نیر قیامت کہِ دۄہ دِمے بہٕ تیٖژہن عزت، مگر مہ تھاو جھگڑٕ۔ مان عیٖن، کر سرنڈر۔ مگر سرنڈر کرنہٕ خٲطرٕ گژھِ شیرٕ سُنٛد کلیجہِ آسُن اِنسانس، شیرٕ سُنٛد کلیجہِ عیٖن ماننہٕ خٲطرٕ۔ تتھ چھِنہٕ گیٖدڑ لگان کینٛہہ، تتھ چھِ شیر لگان۔ تِم چھِ شیر دِل لُکھ آسان، یِم عیٖن مانن۔ یِم پننہِ کھۄتہٕ چھِ بیٚیِس ریسپیکٹ زیادٕ کران، تِم گٔے شیر دِل لُکھ۔ یُتھ نہٕ ژٕ تِمن اَسہِ دوستہٕ کمزور سمجھکھ۔ تِم چھِنہٕ کمزور آسان کینٛہہ، بلکہِ اللہ ذوالجلالن تِمن سُہ دِل آسان کوٚرمُت، یُس زن سٕہہ سُنٛد دِل چھُ آسان۔ توے چھِ تِم عیٖن مانان، توے چھِ تِم نرمی کران اختیار، نتہٕ چھُ تِمن نِش تہِ طاقت آسان۔ تِم ہیٚکن سٲرسٕے فان کٔرِتھ، ییٚلہِ تِم یژھن۔ مگر ییٚلہِ طائفہٕ کیو لُکو کنٮ۪ن ہُنٛد سٕہہ کوٚر، خوٗنہِ مُقدس ووت پایہِ نازنیٖنن، کیٛاہ ووٚن جبریٖلن، کیٛاہ ووٚن سٲنِس رہبرس؟ یُس دپان چھُ، اکھ دُعا کر، بہٕ کرن یہِ سورُے غٲبٕے۔ اتہِ پٮ۪ٹھ چھُ عقل کر، عقلہِ ہُنٛد استعمال، وٕچھ یہِ کیٛاہ چھُ قٕصہٕ۔ توے یِمن چھُ آسان اللہ ذوالجلالن سُہ قُرب عطا کوٚرمُت، یِہنٛدِ دانہٕ منٛز اگر نیرِ دُنیاہی بدلہٕ سورُے دُنیاہس گژھِ تعلق پٮ۪ٹھ۔ مگر تیٚلہِ تہِ چھِ یِم عیٖن مانان۔ تیٚلہِ تہِ اوس سُہ مۄکچن زنانن ہُنٛد سُہ پھمب، یُس تِم نجاستس منٛز لایان ٲسۍ، سون رہبر و رہنما تِمن واپس دِوان چھٔلِتھ۔ ژےٚ چھے نا فِکری تران کہِ اصلی بہادُری چھِ عیٖن مانٕنۍ، جھگڑٕ ختم کرُن۔ اصلی بہادُری چھِ نرمی اختیار کرٕنۍ۔ توے ووٚن مےٚ، اَسہِ چھُ پنُن غروٗر قۄربان کرُن، پنُن تکبر قۄربان کرُن اللہ ذوالجلالس۔ تیٚلی روزِ سون دُنیا سیف، تیٚلی روزو أسۍ خۄشحال، تیٚلی پیٚیہِ نہٕ اَسہِ رُسوا زانٛہہ گژھُن کینٛہہ۔ لالٕچ، حسد، یِہوٚے تکبر یَتھ زَن وَنان چھِ، زبان تہٕ غصہٕ، یِم چھِ سٲنۍ بٔڑۍ دُشمن، یِم اَسہِ رُسوٲیی زندگٲنی منٛز چھِ عطا کران۔ اگر أسۍ یِمن چیٖزن پٮ۪ٹھ کنٹرول حٲصِل کرو، انشاءاللہ الرحمن، رُسوٲیی پیٚیہِ نہٕ زانٛہہ وٕچھِنۍ۔ سون یہِ دُنیا تہِ بنہِ سُرخرو، یوٚت اَسہِ گژھُن چھُ توٚت تہِ، سُہ دُنیا تہِ بنہِ سُرخرو۔ بہرحال، یہِ گژھِ وۄنۍ زیادٕ ویٖڈیو زیوٗٹھ۔ بہٕ وَنہو تۄہہِ میٖر سٕنٛز لیٖچھمٕژ اکھ حکایت، میٖر کِتھ کٲٹھۍ چھُ اَسہِ سمجھاوان۔ میٖر چھُ وَنان، دَپان، بہٕ ہسا اوسُس اَکہِ دۄہ جنگلہٕ مٔنٛزۍ پکان تہٕ مےٚ ہسا وٕچھ اَتہِ ژھاوٕلۍ شےٚ ستھ بِہِتھ أکِس جایہِ۔ اَتہِ ہسا اوس بُزرگ ژھاولا اکھ تہٕ أمی ہسا ووٚن یِمن ژھاولٮ۪ن، دوٚپنکھ، تۄہہِ ما چھُو کینٛہہ سوالا پرٛژھُن تہٕ بہٕ دِمہو جواب، ؤنِو، وٕنکٮ۪ن چھُس بہٕ حالے حیات تہٕ ؤنِو۔ اَتہِ ووت ژھاولا اکھ تہٕ دوٚپنَس، مےٚ وَن تہٕ حظ، حضرت خلیل علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ چھِ أسۍ قۄربان گژھان۔ بِلیَنَن منٛز، ٹرٛلِیَنَن منٛز آسَن قۄربان آز تام گٔمٕتۍ۔ مۄچھ، گٲو، ژھاوجہِ، داند، گبہِ، کَٹھ، دُم، اوٗنٹ، یہِ تہِ ٲسۍ قۄربان دِوان، ییٚمِس یِم آسن کرورن منٛز سَمان۔ تہٕ ییٚمہِ ساتہٕ حض پُلِ صراطس پٮ۪ٹھ جمع یِن کرنہٕ، تہٕ تَتہِ کیٛاہ عالمہ آسہِ تَمہِ ساتہٕ، یوٗتٮ۪ن جانورن ہُنٛد جسرٕ ییٚلہِ آسہِ، کِتھ کٲٹھۍ آسہِ؟ مےٚ نہ حض چھُ یہِ سمجھ یِوان کینٛہہ، بہٕ چھُس پریشان گژھان اَتٮ۪تھ۔ بیٚیہِ کِتھ کٔنۍ پرٛزناوہون أسۍ پنُن جانور تَتہِ؟ تہٕ بیٚیہِ حض چھُ مےٚ بوٗزمُت، یہِ داند تارِ ستن، یہِ تاریا یِمن یِکوَٹے کِنہٕ اَکہِ اَکہِ تارٮ۪کھ؟ اَتھ تہِ کٔرۍتو مےٚ محرومیت، اگر تۄہہِ پتہ چھو۔ تہٕ بُزرگ ژھاوُل ووٚنُس واپس جواب، دوٚپنس، یہِ چھُ عالمِ غٲب، یہِ پُشراو ژٕ اللہ ذوالجلالس۔ اَتھ پٮ۪ٹھ چھَنہٕ کَتھ کَرٕنۍ، چھُ تٔمۍ سُنٛد تَتہِ عالم کِتھ کٔنۍ چھُ چلان، تہٕ اَتہِ پٮ۪ٹھ کَر عقلہِ ہُنٛد استعمال تہٕ کھےٚ کَتھا۔ پَتہٕ آیہِ ژھاوٕج اَکھ اَتہِ، یہِ تہِ ٲس عمر رشیٖد ژھاوٕج۔ تہٕ ووٚنُن أمِس بُزرگ ژھاولِس، دوٚپنَس، مےٚ تہِ حض چھُ اَکھ سوال۔ دوٚپنَس، وَن سا کیٛاہ؟ دوٚپنَس، بہٕ حض چھَس أکِس گَرَس 15 ؤرِیو پٮ۪ٹھ۔ فی ؤری چھَس بہٕ زٕ پوٗتۍ دِوان۔ یعنی دۄن، زٕ پوٗتۍ چھِ مےٚ فی ؤری زٮ۪وان۔ تہٕ تِم چھِ تِم رچھان، پتہٕ چھِ گُرۍ کران قۄربان، تہٕ بہٕ چھَس سٮ۪ٹھاہ خۄش گژھان۔ اللہ ذوالجلال سٕنٛدِ رضا خٲطرٕ چھِ گژھان، تہٕ مےٚ چھُنہٕ کانٛہہ ٹینشن، بہٕ چھَس خۄشٕے گژھان۔ مگر مےٚ حض اوس بوٗزمُت کہِ اللہ ذوالجلالن چھُ ووٚنمُت قرآنِ عظیٖمس اندر کہِ نہ چھُ یور رتھ واتان تہٕ نہ ماز۔ مےٚ دوٚپ، تۄہہِ گژھِوٕ تقویٰ حٲصِل۔ تتھ گرس حض چھَس بہٕ پوٗرٕ واقف، آنکھوں دیکھی چھِس یی ونان، تتہِ نہ حض چھُنہٕ تقویٰ کُنی، تِکیازِ نہ چھِ تِم نٮ۪ماز پران، تِم چھِ بے نٮ۪مٲزی یوت۔ گۄڈٕنیُک یُس زن فرضِ عین چھُ، نٮ۪ماز، یۄس زن اَسہِ بُرٲیی نِش بچایہِ، تہِ نہ حض چھِنہٕ تِم پرنٕے۔ روزدر تہِ چھِنہٕ روزان کینٛہہ، تِکیازِ مسیامس منٛز چھِ تِم مےٚ دُہچہِ 12 بجہِ نِوان چٲیِتھ تہٕ چٮ۪وان چھِ أنٛدرٕ کنہِ چاے، بہٕ چھَس نٮ۪برٕ کنہِ آسان وٕچھان۔ بہٕ چھَس نالہٕ ۂٹِس پٮ۪ٹھ تٔتھی آسان گٔنٛڈِتھ، دِوان ٹانکا ٹانکا، کرٛٮ۪کھا کرٛٮ۪کھا، دَپان از بہٕ دَو، از بہٕ دَو، ترٛایَم۔ عُشرٕ زکوٰۃ سُہ تہِ نہ حض چھِنہٕ تِم دِونٕے۔ وۄنۍ اوس تِمن چیٖزن ہُنٛد سہلٕے، تِم حض چھِ پانہٕ ؤنۍ جھگڑٕ کران گرن منٛز۔ کانٛگڑِ چھِ وسان کالچن مٔنٛزۍ اورٕ یورٕ، تیُتھ چھِ تِم ژُوَن ہش نۄشہِ سۭتۍ، نۄش ہشہِ سۭتۍ، بوے بٲیِس سۭتۍ۔ کیٛاہ یِہوٚے چھا تِمن تقویٰ گوٚمُت حٲصِل میٲنۍ یِم پوٗتۍ قۄربان کرنہٕ سۭتۍ؟ مےٚ دِ حض اَتھ جواب، مےٚ وَن حض، میٲنۍ پوٗتۍ زَے قۄربان چھِ گژھان، تِمن کیٛازِ چھُنہٕ تقویٰ حٲصِل گژھان؟ تِم کیٛازِ چھِنہٕ نٮ۪مازِ گُزار بنان؟ تِم کیٛازِ چھِنہٕ روزٕ تھاوان؟ تِم کیٛازِ چھِنہٕ دیٖنچہِ تمام کامہِ کران؟ اَتہِ گوٚو اکھ لۄکُٹ ژھاوٕلۍ بچہ ؤتھِتھ تہٕ ووٚنُن أمِس، یہِ چھُم ییٚتہِ لیکھان، دَپان، أمۍ ووٚن أمِس ژھاوجہِ، دوٚپنَس، ژٕ کیٛازِ کٔرہَکھ نہٕ 15 ؤرِین منٛز قۄربان؟ ژٕ ما کھوٗژُکھ اللہ تعالیٰ ہس سٕنٛدِ رضا خٲطرٕ قۄربان گژھنہٕ موٗجوٗب؟ تہٕ ژھاوجہِ ووٚننَس واپس، دوٚپنَس، گوٚبرا، نہ سا دٔلیٖل چھَنہٕ کینٛہہ، بلکہِ بہٕ وَنَے ژےٚ بہٕ کیٛازِ کٔرٕس نہٕ تِمو 15 ؤرِیو پٮ۪ٹھ قۄربان۔ اَتھ چھِ زٕ کارن۔ نمبر اکھ چھِ مےٚ لڑکاین درٛامژٕ پین دیدی، تِمن گژھِ مازدار چاروٲے آسُن، مازدار ژھاوُل آسُن، ییٚمِس نَٹہٕ آسن، یُس تِم نَٹہٕ ہیٚکن کھٮ۪تھ، تہٕ مےٚ چھِ لڑکانی یوت، تہٕ مےٚ کیٛاہ قۄربان کرن؟ دوٚیِم چھُ یہِ کارن تہِ، بہٕ چھَس وُہٕرۍ زٕ پین دِوان، تِم چھِ تِم رچھان، تِمنٕے چھِ قۄربان کران۔ ترٛیٚیِم کارن چھُ، بہٕ چھَس دۄدَس 4 کِلوٗ تہِ دۄہَس دِوان، لالٕچ تہِ چھکھ یِوان دۄدٕچ، تہٕ تَمہِ موٗجوٗب چھِنہٕ مےٚ قۄربان کران کینٛہہ۔ تہٕ بہرحال، بُزرگ ژھاوٕلۍ ووٚن أمِس، دوٚپنَس، ژےٚ ووٚنُتھ برحق، اگر نہٕ تِم نٮ۪ماز پران چھِ، اگر نہٕ تِم روزٕ تھاوان چھِ، مگر یہِ ڈِسیٖجن دِنُک حق چھُ صرف اللہ ذوالجلالس۔ بہٕ کِتھ کٔنۍ ہٮ۪کَے ژےٚ یہِ ؤنِتھ، تِمن چھا اَتھ کانٛہہ مُجرٲیی، نہ چھا کانٛہہ مُجرٲیی؟ یہِ پُشراو ژٕ تٔمسٕے، ییٚمۍ أسۍ پٲدٕ چھِ کٔرمٕتۍ۔ کر پننہِ عقلہِ ہُنٛد استعمال، وٕچھ۔ کیٛازِ ہر کُنہِ کامہِ چھُ جزا تہِ تہٕ سزا تہِ۔ کانٛہہ کرِ غلط، تَتھ چھُ سزا۔ رٕژن کوٚرُن، تَتھ چھُ جزا۔ یہِ چھُ أمِس بُزرگ ژھاوُل واپس وَنان، دوٚپنَس، بہٕ ہٮ۪کہٕ نہٕ اَتٮ۪تھ کِہیٖنۍ ؤنِتھ، فٲصلہٕ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ، فٲصلہٕ کَرِ سون ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ تہٕ بہرحال، اے دوستہٕ، یِم چھِ رازچہِ کَتھٕ آسان۔ یہِ ٲس میرن یِژھٕے حقایق لیٖچھمٕژ ٲخرس پٮ۪ٹھ۔ مےٚ دوٚپ، تۄہہِ دوس بوزناوہو ییٚتٮ۪تھ کیٛاہ قٕصہ چھُ۔ تہٕ کُلس پٮ۪ٹھ وَنے ژےٚ بہٕ، اے دوستہٕ، عیٖدِ قربان چھُ یِنہٕ وول، عیٖد الضحیٰ، اللہ ذوالجلال سٕنٛدِ بارگاہہِ منٛز چھُ رٕتۍ دُعا کہِ یہِ عیٖد یِیِن یَتھ قومس خۄشحٲلی ہٮ۪تھ، امنُک پیغام ہٮ۪تھ، محبتُک پیغام ہٮ۪تھ، انسان دوستی ہُنٛد پیغام ہٮ۪تھ یِیِن یہِ۔ سُہ پیغام ہٮ۪تھ یِیِن یہِ، یُتھ أسۍ پنُن یہِ تکبر تہٕ ریا، گُمنڈ ییٚمۍ اَسہِ سٔنۍ چھِ کٔرمٕژ، یُتھ أسۍ یہِ قربان کرہون۔ تِکیٛازِ اللہ ذوالجلالس چھِ سانہِ تکبرٕچ قربٲنی ہٕنٛز ضروٗرت، سانہِ ریٖہٕچ، سانہِ امہِ تھٮ۪کہٕ تھٮ۪کٕچ۔ تِکیٛازِ تٔمِس چھِ نیست لُکھ پسنٛد، خستہٕ دِل پسنٛد، تٔمِس چھِ عٲجِز لُکھ پسنٛد۔ ٹِپ ٹاپ۔ ؤریَس نہٕ مسجدِ زٕہٕنۍ دروازٕے ترٛاوُن، وُہُرۍ اَنُن ہوٚتہِ رۄپیَس 30,000 جانور تہٕ ژھُنُن تٔمِس کھَش کٔرِتھ۔ اگر بہٕ تصوف کہِ اعتبار یہِ ییٚتٮ۪تھ اوپُن کرے نہٕ، یہِ کیٛاہ قٕصہٕ چھُ؟ دُنیاہٕے سورُے عالمٕے گژھی درہم برہم یہِ۔ تہٕ ییٚلہِ ژےٚ اللہ ذوالجلالس ایمان اوٚنُتھ، تیٚلہِ کر گۄڈٕ نٮ۪ماز قٲیِم۔ ہے، نٮ۪مازٕے پران چھُکھ، ژےٚ تہٕ قربانس کیٛاہ کٲم چھِ گۄڈٕنٮ۪تھ؟ بنوومُت رسما اکھ۔ تِکیٛازِ بیٚیہِ سٕنٛدِس زُوَس چھُنہ کھش کرُن۔ اگر مرد چھُکھ، پننِس نفسس کر تہٕ کھش مرد زانتھ۔ یُس ہٹرِ ہٹرِ چھُے پھِرناوان، یُس بیٚچھناوان چھُے ژےٚ، یُس ژےٚ رُشوت خور چھُے بناوان، بے ایمان چھُے بناوان، ابزور چھُے بناوان، ییٚمہِ سۭتۍ نہٕ ژےٚ موج بیٚنہِ أتھی چھے یِوان۔ اگر مرد چھُکھ، تٔمِس کر کھش۔ اَتہِ چھُ موسوٗم جانور لتن تل رٹُن، گانہٕ منٛز انُن بِچور کٔڑِتھ، یہِ ما ونہِ یہِ کینٛہہ اورٕ واپس؟ بیٚیہِ چھُکھ دپان، یوٗت یہِ چھۄڑ چھۄڑ کرِ، تیوٗت چھُ ثواب۔ پنُن نفس کرنٲوزٮ۪ن چھۄڑ چھۄڑ، روزدر روٗزِ، پتہٕ وٕچھزِ تماشہٕ۔ جوٗنس منٛز تھاو تہٕ روزٕ، کرناوتن یہِ چھۄڑ چھۄڑ، تریش تریش، ہُپٲرۍ کر تہٕ کٲم، پتہٕ تری فکرِ روزٕ کیٛاہ گٔے۔ چلو، اللہ پاک تھٲینو سلامت۔ سُہ کٔرِنو حفاظت، پنٕنۍ رٲچھ، صحیح دیٖن سمجھنُک قوت کٔرِن اَسہِ عطا۔ اے سانہِ عظمت والہِ، شانہٕ والہِ خۄدایہِ، سانہِ ذوالجلالہٕ، ژےٚ لوٚگُے سون یہِ جان پان ؤنِتھ۔ اگرے ساس زندگی ژٕ دِکھ، ساسوٕے ژےٚ قۄربان کرہوے، روزٕ تھٲے تھٲے، کم نفسٲنیت کٔرۍ کٔرۍ، سُہ تہِ چھُے ژےٚ کم۔ کیٛاہ چھُ چانٮ۪ن عاشقن گژھان؟ تِم کِتھ کٔنۍ چھِ ژےٚ پنُن پان قۄربان کران؟ ژےٚ نِش چھُنہٕ کھٔٹِتھ کِہیٖنۍ۔ تہٕ تِہُنٛدُے رُتبہٕ کوٚرُتھ ژےٚ بُلند پتہٕ۔ اے میانہِ خۄدایہِ، تِہُنٛدُے روے کوٚرُتھ ژےٚ سُرخرو۔ باقین ہُنٛد روے گوٚو سیاہ۔ یِمو تہِ چٲنِس ناوس تھپھ کٔر، پۄختہٕ ایمان اوٚنہی، چانہِ ناوُک ورد کوٚرُکھ، ژٕ بسویہکھ پننِس انگس انگس منٛز، تِہُنٛدُے چھُ روے چھُ سُرخ۔ قیامت حضرت آدمہٕ سٕنٛدِ پٮ۪ٹھ از تامتھ چھُ تِمنٕے لُکن ہُنٛد روے تابان۔ کٲنٛسہِ جسم پرست سُنٛد روے چھُنہٕ تابان کینٛہہ۔ چھُ تِمن، کیٛازِ چھُ تِمن ہُنٛد روے گوٚو تابان، یِم زن روحس سۭتۍ روٗدۍ، روح چھُ جسمس ژٔنۍ کران، ژٔنۍ۔ چھُ ژٔنہِ ہانٛگُر بناوان، گُلالہٕ پانس کالہٕ لنٛگوم ویتراوُن پیوم۔ چھُنہ تِتھ کٲٹھۍ، گوٚو نیٚبٕرۍ چھُ ناو کوٚرمُت نوٗرا جسم پرستی نوٗر، نہ چھِ لگیو وۄنۍ تہِ تِتھ کٲٹھۍ۔ خستہٕ بُراقس کٔرۍزِ پننہِ جایہِ معنی۔ دٮ۪ماغُک استعمال گژھِ کرُن۔ اللہ ذوالجلالن کوٚرُے بہتریٖن چیٖز عطا، گفٹ عقل۔ عقلہِ ہُنٛد استعمال کر، خستہٕ بُراقس کر معنی۔ نوٗر دیٖن صٲبس کیٛازِ اوس نصرِ باب ییٚچہِ منٛز پھِرناوان، اتھ کر معنی۔ پتہ تری ژےٚ فکرِ یِمو کیٛاہ کوٚر اللہ ذوالجلالس قۄربان۔ قۄربٲنی کتھ چھِ ونان؟ تیٚلی چھُ یِہُنٛد روے سُرخرو گوٚمُت۔ تا دورِ قیامت روزِ، تمہِ پتہٕ تہِ روزِ یِہُنٛدُے دبدب۔ یِمے چھِ سُرخرو۔ تٔتھۍ چھِ سُرخرویی ونان۔ یتھ دُنیاہس منٛز تہِ کٔرۍ اللہ ذوالجلالن سُرخرو، یوٚت گٔے تتہِ تہِ چھُ سُرخروٕے۔ یِم مےٚ پننِس پیٖرِ کامِل محمد مقبوٗل بٹ صٲبس غسل دیُت، 7 یا 8 کِلوٗ اوس ٹوٹل وزن روٗدمُت۔ تیُتُے باسیو مےٚ، بہٕ ہٮ۪کہٕ ہن سُہ أکسٕے اتھس پٮ۪ٹھ رٔٹِتھ۔ اوس جسم ختم گوٚمُت۔ اللہ ذوالجلال سٕنٛدِس یادس منٛز تٔمۍ سٕنٛز ذِکِر کٔرۍ کٔرۍ، ذِکِر کٔرۍ کٔرۍ، نفسس کٲنٛٹہٕ کٔرۍ کٔرۍ۔ چلو، اللہ ذوالجلالس چھُس بہٕ گُلۍ جوڑان، تٔمِس شانہٕ وٲلِس تہٕ عظمت وٲلِس خۄدایس، تہٕ تۄہہِ دوستن سۭتۍ گُزٲرِش کران، اگر بہٕ کُنہِ جایہِ اوسُس غلط گوٚمُت، تتہِ دیٖزیو معٲفی، تِکیازِ بہٕ تہِ چھُس اکھ بشرٕے۔ سلامت روٗزِو، خۄشحال روٗزِو۔ اگر ویڈیو پسند آوٕ تہٕ کومنٹ کٔرۍزیو، بیٚیہِ لایک وایک، سُہ چھُو تُہۍ کٔرتھٕے، بیٚیہِ شیر، سُہ تہِ چھُو تُہۍ کٔرتھٕے۔ تُہُنٛد چھُس بہٕ سٮ۪ٹھاہ شُکُر گُزار تمام لُکن ہُنٛد، تہٕ تۄہہِ سۭتۍ چھُ مےٚ اکھ لگاو وۄنۍ گوٚمُت۔ یوٚتامَتھ اللہ ذوالجلال سٕنٛدِ حُکمہٕ سۭتۍ یہِ زندگی چھِ، توٚتامَتھ روزٕ بہٕ تۄہہِ سۭتۍ کتھا کتھا کران۔ عیٖد الضحیٰ یِیِن تُہنٛدِ خٲطرٕ خۄشحٲلی ہُنٛد پروگرام ہٮ۪تھ۔ آمیٖن ثم آمیٖن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔